لَرِ پَکیو دِلبرو، کینٛہہ نا منٛگیو۔ ہو، ڈیڈ، ژٕ کیٛاہ گٮ۪وان؟ زَن ہے چھُکھ سلمان خان۔ تہٕ لگہِ سلمان خان کیٛاہ اوس مےٚ نِش؟ ییٚلہِ بہٕ بازر کِنۍ اوسُس نا نیران، ٹاٹا گاڑٮ۪ن پٮ۪ٹھ ٲسۍ لُکھ میٲنۍ گیٖت بوزان۔ ہاو۔ ژےٚ باسیو سا بھاے؟ اچھا۔ اوا، ژےٚ چھے باسان أزکُے دور اوس۔ اچھا۔ تُل، تُل، گٮ۪و، گٮ۪و۔ لُکھ ٲسۍ خۄش آسان یپٲرۍ نا ہیٖرو۔ اچھا۔ تۄہہِ بنووُس بہٕ زیٖرو۔ تُل، بیٚیہِ أمۍ غُربتن۔ ییٚلہِ بہٕ زاوُس، دَپان ٲسۍ، یہِ ژھیوٚمُت لالٹیٖن چھُکھ۔ ہتا تُلہٕ چلاو ژٕ یہِ موبایل۔ ٹرٛپ ٹرٛپ چھُو آسان کران۔ موبایلَس منٛز چھُ دُنیا۔ دُنیا ہے، مےٚ پتہ اَتھ منٛز چھُ دُنیا۔ ییٚلہِ نہٕ ژےٚ أچھو وُچھتھٕے، بہٕ چھُس وُچھان۔ اوا، اوا، سَتیوٕ نا یِم أچھن ہُنٛد گاش تہِ، بیٚیہِ یِم نۄٹھ تہِ سَتیوٕ۔ ٹِپ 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 ٹِپ۔ سُہ ہنا چھےٚ چلان۔ لَرِ پَکیو دِلبرو، لَرِ پَکیو۔ تو مول۔ بَپوٗجی فون۔ ہو؟ تُل نا، تُل۔ السلام علیکم۔ ہے، ٹھیٖک پٲٹھۍ چھِو حضرت؟ صحت چھا حظ ٹھیٖک؟ ہاے افسوس، ہاے افسوس۔ اَدٕ حظ، کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ السلام علیکم۔ ڈیڈ کیٛاہ دَپان؟ تہٕ یاد دَپان ہُہ چھُ، ریاض صٲب چھُ بٮ۪مار ہو۔ وۄنۍ اوس تٔمِس خبرِ گژھُن۔ وۄنۍ؟ وۄنۍ یہِ تہِ میون پاس بُک نا۔ اَوا۔ یہِ وُچھ تٔمۍ گوہر مٮ۪نٹَلَن چھا ترٛوومُت کینٛہہ، بوٗزتھا؟ گوہر مٮ۪نٹَلَن ہو؟ اَوا، اَوا۔ یَتھ دِ نظر نا۔ نیر جلدی گٔژھۍ زِ۔ وَلہ بہٕ گژھٕ یہِ۔ اَوا لَگَس، نیر۔ 500 گٔیی مےٚ اگر ترٛوومُت اوس نہٕ کینٛہہ۔ تہٕ اَوا، 500 گٔیی ژےٚ، نیر خٲلی چھُ۔ تو ژےٚ نا دیُتُتھ زانٛہہ کینٛہہ۔ نہ، بہٕ گژھٕ ہا أمِس رجب صٲبَس نیٚچوٗ تہِ سوزٮ۪م خبر أمۍ گوہر مٮ۪نٹَلَن ترٛووا کینٛہہ۔ ہتا کَتہِ چھِ گۄڈٕ یِم ترٛاوان؟ اَکہِ دۄہ گٔیی آنٛگن واڑی فارم، بیٚیہِ دۄہ گٔیی بے روزگار فارم، خٲلی فارم تہٕ فارم۔ یِم زنٛگہٕ تھٔکرایَکھ، یِم اَتھٕ تھٔکرایَکھ، گاش تہٕ سۄتیو وۄنۍ یِم فارم فارم ترٛاوان ترٛاوان۔ زانٛہہ دِتُکھ نہٕ کینٛہہ غریٖبَن۔ یہِ تہِ کھیوٚو، ٲسہٕ کھلیو کھیوٚو۔ یہِ کھٮ۪وان ٲسہٕ کھلۍ کھٮ۪وان۔ آے، مےٚ اوس أمِس گژھُن رِشتہٕ دارَس خبرِ، 10 رۄپیہِ چھَم نہٕ۔ آ، وۄنۍ گژھٕ ہا بہٕ أمِس رجب صٲبَس نا۔ بہٕ دَپہَس، ہے، بہٕ یِمَے پَتہٕ کامہِ، أسۍ چھِنا ٹھیکہٕ دار۔ دَپہَس، پَتہٕ یِمَے بہٕ کامہِ، غریٖبَس نہ آسہِ سَنان کٕہٕنۍ وَلہٕ۔ خبر وۄنۍ پَزِ ہا، پَتہٕ گژھٕ ہَس کامہِ، 10 رۄپیہِ تہِ چھَنہٕ۔ یَتھ کامہِ دِژاے مےٚ نظرا، بہٕ چھُس دَپان، یِمو مۄہنیو چھا کوٚرمُت کینٛہہ کِنہٕ نہٕ؟ السلام علیکم ٹھیکہٕ دار صٲب، ٹھیٖک چھِو حظ؟ وعلیکم السلام، تُہۍ چھِو ٹھیٖک، اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھا حظ ٹھیٖک؟ آ، شُکُر، شُکُر، شُکُر۔ ہے حضرت، بہٕ آیاس یِتھ پٲٹھۍ نا، مےٚ دوٚپ ژٕ دِکھ رۄپیَس 200، مےٚ اوس گژھُن بٮ۪مارَس خبرِ۔ ٹھیٖک۔ بیٚیہِ اوسُم پانَس تہِ صحت نا ٹھیٖکٕے۔ ٹھیٖک۔ رۄپیَس 200 دِ تَتہِ۔ مےٚ نَے چھی۔ ہے وۄنۍ دِ، وۄنۍ مےٚ دوٚپ بہٕ یِمہٕ پَتہٕ کامہِ، مہربٲنی کر وۄنۍ۔ مےٚ نَے وٕنکٮ۪ن چھی۔ ٹریفکہٕ والیو تُجاے تھپھ، یِمو ہمسایو تُج نہٕ تھپھ کینٛہہ۔ کوٚت گوٚو سُہ؟ ڈیڈ۔ کیٛاہ اکو؟ اوا۔ کیٛاہ أنتو، کیٛاہ ٲسا پونٛسہٕ؟ نہ، ڈۄڈَے یَتھ اوسُے۔ سُہ ترٛوو مےٚ پیک موبایلَس۔ ہتا ژےٚ أمی موبایلَن کٔرۍ أسۍ کھارِ ذلیل أسۍ کٔشیٖرِ ہِنٛدۍ لُکھ۔ ژےٚ چھےٚ پَے پاس بُکَس کیٛاہ کوٚرُے مےٚ؟ سُہ کَتہِ تھوٚوُتھ پاس بُک؟ سُہ دیُتُے مےٚ کَڑٕ وٲلِس۔ ہتا جانہٕ مرگا، جانہٕ مرگا، کٔژ گژھٕ دَفعہ، کٔژ گژھٕ دَفعہ۔ شِکَس أنِتھ ژےٚ یَتھ گَرَس، خٲلی موبایل تہٕ موبایل۔ زٔمیٖن تہِ مۄکلٲو مےٚ کٕنِتھ چٲنِس اَتھ پیکَس پٮ۪ٹھ، کیک تہٕ پیک۔ کٔتۍ تام ترٛایَم گوہر مٮ۪نٹَلَن رۄپیَس 150، تَتھ تہِ چھُن ترٛوومُت ریٖچارٕج۔ ہیلو، ویلو، سیلو۔ بوٗزتھا، بٮ۪مارَس اوس خبرِ گژھُن، رۄپیہِ 10 چھَنہٕ کُنہِ۔ بوٗزتھا، پانہٕ چھُس بوٗٹہٕ بدل برٛنہٕ دٮ۪ل لاگان۔ ہتا یہِ نابہٕ کار شُرو زاو مےٚ کیٛاہ تام، یہِ حظ چھُ ہوٗن ہیوٗ۔ ہتا أمۍ ہا کٔر مےٚ مغٕز پریشان۔ یہِ حظ چھُ صُبحن وۄتھان 11 بجہِ نیٚنٛدرِ۔ ہتا یہِ نا سکوٗل تہِ مےٚ باسان گٔے، یہِ آسان اوٗرۍ پھیران بازرَس۔ ڈیڈ، ژےٚ کیٛازِ لوگمُت گام؟ ژےٚ اوسُے نہٕ راتَس یِوان کَشُن؟ تو بٮ۪مار حظ چھُس۔ تو بٮ۪مار حظ چھُس۔ ژےٚ اوسُے نہٕ راتَس یِوان کَشُن کَمرَس؟ تو بٮ۪مار حظ چھُس۔ اوا، کمرس اوسُم کَشُن یِوان۔ کیٛاہ حظ دٔلیٖل؟ وٕچھ مےٚ کیٛاہ ووٚنُے وۄنۍ، وۄنۍ یی أمِس یہِ کَشُن، مےٚ ٲسۍ نہٕ کَران آلو کینٛہہ۔ تو مسخٔری مہ کر، مےٚ آسہِ دود۔ پٔزۍ پٲٹھۍ چھُ یہِ دود؟ ہتو ادا ٲکھِتھ پٲٹھۍ۔ ہے پانہ، وۄنۍ کیٛاہ کَرٕ، 10 رۄپیہِ چھِنہٕ گَرِ، مول نِوان۔ میڈِکل وٲلِس نِش چھِ کٲنٛسہِ۔ گژھے گۄڈٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ ٹھیٖک؟ اہن حظ، تُہۍ چھِو حظ ٹھیٖک؟ چھِو حظ ٹھیٖک؟ گرِ چھا سٲری ٹھیٖک؟ شُکُر شُکُر۔ پانہٕ چھِو ٹھیٖک؟ اہن حظ، عرض اکھ حظ اوس۔ میون فون ہیٚیِوا؟ مےٚ کیٛاہ فونَس کَرُن؟ ژٕ دِمہوس نظرا وۄنۍ۔ فون ہسا چھِ اَصٕل۔ مےٚ ہسا چھِ مٲلۍ اوٚنمُت 13,000۔ وَن تہٕ کیٛاہ چھُ جِناب؟ 13,000 حظ چھِ مٲلۍ اوٚنمُت۔ وۄنۍ دٔپِو پانَے کوٗتاہ لَگہِ۔ اَتھ 13,000 ما لَگہِ؟ نہ حظ نہ، وۄنۍ دِم رۄپیہِ 1000 اگر گژھِ۔ مےٚ حظ چھُ مول بٮ۪مار، وٕنکٮ۪س چھِ وَنان۔ نہ، رۄپیہِ 1000 لَگہِ اگر ژےٚ باسہِ اَصٕل۔ 2000 وَل سا پَتہٕ کینٛہہ چھُنہٕ۔ 2000 بہٕ حظ دِمَے یِمَن ڈاکٹرَس۔ ٹھیٖک چھا؟ اَہَن حظ۔ بنیو موبایل، اَسہِ بنیو موبایل، اَسہِ بنیو موبایل۔ یہِ بچہٕ وٕچھ کوٗتاہ ترسان اوس۔ 13,000 ہُنٛد فون ہا کُن أمۍ ساسٕے۔ ژٕ وٕچھ یہِ کوٗتاہ صالح بچہٕ چھُ۔ واے پروردگارا، یُتھُے بچہٕ سوز تہٕ مےٚ تہِ۔ ڈے، وۄتھ لٔگِو، بہٕ اَنہٕ یِمَن ڈاکٹرَس نِش گۄڈٕ ڈے۔ وۄتھ لٔگِو۔ وۄتھ، وۄتھ، بہٕ اَنہٕ ژٕ ڈاکٹرَس نِش گۄڈٕ۔ تو بہٕ نہ ہٮ۪کان چھُس پٔکِتھٕے ہتو۔ تو مول گٲڑی نہ بنے۔ ہتو وۄنۍ تُل تہٕ اَٹسٕے مےٚ۔ اوے گُلزار صٲب، مےٚ دِ سا دَکہٕ رژھا ہے۔ السلام علیکم۔ وعلیکم السلام۔ ڈاکٹر صٲب، تُہۍ چھِوا ٹھیٖک؟ ٹھیٖک، اَصٕل پٲٹھۍ۔ اَہَن حظ۔ کیٛاہ دٔلیٖلہ؟ أمِس کیٛاہ احسانٕے چھا؟ اَہَن حظ، أمِس حظ اوس دود۔ تُل بارَن بیڈَس پٮ۪ٹھ۔ کھَس حظ آرام سان۔ أمِس چھِ شاید چھٲتۍ تہِ خراب۔ اَہَن حظ، آ، چھٲتۍ۔ وَلہٕ وۄنۍ نظر دِمَس بہٕ، کینٛہہ چھُنہٕ پَرواے۔ آ، أمِس چھُنہٕ کینٛہہ پَرواے۔ بیٚیہِ؟ أمِس چھُنہٕ کِہیٖنۍ پَرواے۔ ژٕ مہ گابر مہٕ کینٛہہ ژٕ۔ أمِس چھِ کَرٕنۍ کٲم نا۔ اَہَن حظ۔ دوا بوتل اَکھ۔ پونٛسہٕ وونٛسہٕ چھِ؟ اَہَن حظ، آ، پونٛسہٕ چھِ۔ چھُنہٕ کِہیٖنۍ نہٕ۔ اَہَن حظ، آ، مےٚ آسَن فون کٕنِتھ نا أمۍ سٕنٛدِ موٗجوٗب۔ ہا، یُتھ صالح اولاد چھُکھ ژٕ، ژےٚ ژھُنُتھ فون کٕنِتھ۔ نہ حظ، وۄنۍ کیٛاہ، مول حظ چھِ ضوٚرَتھ۔ وَلہٕ، أمِس چھُنہٕ کینٛہہ پَرواے، أمِس چھِ دوا بوتل اَکھ دِنۍ، أمِس چھُ چھٲتۍ گوٚمُت نا دَم ہیوٗ گوٚمُت۔ اَہَن حظ، آ۔ باقٕے چھُنہٕ أمِس کِہیٖنۍ پَرواے۔ ٹھیٖک حظ چھُ۔ تُل حظ، کینٛہہ چھُنہٕ پَرواے۔ ٹھٔہر، دوا بوتل حظ دِمہوس۔ دوا بوتل اَنہوس، کینٛہہ چھُنہٕ پَرواے، ژٕ مہ تَملٕے۔ یہِ حظ گٔے دوا بوتل، یہِ دیٖزِ صُبحن شامنَس، ہہ؟ اچھا۔ آ، تُل، باقٕے چھُنہٕ أمِس کِہیٖنۍ پَرواے، أمِس وٕچھ مےٚ مِشیٖن وِشیٖن۔ پونٛسہٕ؟ پونٛسہٕ حظ ییٚکیٛاہ بہٕ دِمہٕ۔ دَپیٛاو نا مےٚ حظ چھُنہٕ فون کینٛہہ۔ تُل حظ، ژٕ یُس صالح اولاد چھُ۔ فون حظ بَنہِ واریاہ، مگر مول ما بَنہِ۔ موٗجوٗب۔ مول ما بَنہِ۔ یہِ چھِ حقیٖقت۔ وۄنۍ پونٛسہٕ وونٛسہٕ دوا موٗجوٗب چھِ یَتھ پٮ۪وان پونٛسہٕ رَٹٕنۍ۔ اولاد وٕچھ مےٚ نا گۄڈٕنِچ لَٹہِ، یُس صالح، یُس مٲلۍ سٕنٛدِ موٗجوٗب موبایل تہِ چھُ ژھُنمُت کٕنِتھ۔ کینٛہہ چھُنہٕ پَرواے گوٚبُر، یہِ گژھِ ٹھیٖک، ژٕ نِن یہِ۔ ہے، اورٕ پَران بانٛگ، وَلہٕ ییٚتی کَرو تھَکھ رَژھ۔ اَدٕ سا بیٚہہ بیٹا، بیٚہہ، بیٚہہ۔ تُلہ اَتہِ دیُت موبایل اوٗرۍ، بہٕ کَرٕ ہا پۄپھٕے صٲبَس فون، سُہ چھا ٹھیٖکٕے؟ او سۄے کُن مےٚ أنۍ۔ موبایل کُنتھو؟ اَوا۔ ہتو ژےٚ ہیوٗ پھنٛگہٕ تہِ سُدریووا؟ تو ژٕ اوسُکھ نا بٮ۪مار۔ ژےٚ کوٗتاہ مٲلۍ سٕنٛدِ موٗجوٗب موبایل؟ تیٚلہِ کیٛاہ کَرٕ ہا؟ ہتو ژےٚ بہٕ جہاز اَنے۔ تو مٲلۍ سٕنٛدِ خٲطرٕ کوٗتاہ مۄکلَن تہِ کُن۔ ہتو ژٕ چھُکھ صالح، یُتھ پھنٛگہٕ سُدریووا ژےٚ نَے مِنَٹ اوسُے موبایلہٕ وَرٲے نیران۔ تو موبایلہ بَنن واریاہ۔ ہتو ژٕ چھُکھ صالح، ژٕ چھُکھ صالح۔ ییٚلہِ ژےٚ مٲلِس ماجہِ ہُنٛد یوٗت خیال چھُے، خاص کر مےٚ بٔڑٕ مٲلۍ سُنٛد، ہتو ژٕ چھُکھ صالح۔ مےٚ پیٚیہِ تَتھ رَگو منٛز خوٗن تہِ کَڑُن، سُہ تہِ ہا لاگُن۔ تَلہ یِمن تہِ وَن، یِمن یارن یِم ویٖڈیو وٕچھان چھِ۔ یِمن تہِ دَپو، مٲلِس ماجہِ ہِنٛدِ خٲطرٕ اَتھ گۄکوٹ تہِ پیٚیہِ نا کٕنٕنۍ، سۄ تہِ گٔژھ کٕنٕنۍ، کیٛازِکہِ مول موج بَنہِ نہٕ بیٚیہِ کینٛہہ۔ یہِ چھُ بَنان اَکہِ لَٹہِ، أمِس گٔژھ پوٗرٕ خدمت کَرٕنۍ، بیٚیہِ تہِ بُڈِتھ۔ بُڈِتھ چھُ یہِ نیٚچوٗ سُنٛد سہارٕ ژھانٛڈان ضروٗری۔ یِمو یارو یہِ سٲنۍ چینل وٕنیُک تام وٕچھ، یِمو نہٕ سبسکرایب کوٚر، تِم کَرن سبسکرایب سٲنۍ چینل۔ بہٕ حظ چھُس مہربٲنی کٔرِتھ کران گُزٲرِش، تُہۍ حظ چھِو ویٖڈیو وٕچھان، مگر سبسکرایب چھِو نہٕ کران کینٛہہ۔ ضروٗری حظ کٔرۍزیو، یہِ حظ چھِ بِلکُل فری۔